منٛز ووٚن پیغمبر اسلام صلی اللہ علیہ وسلمس نِش سُنٛد حدیث کران بیان، شیخ مفید، شیخ صدوق علیہ رحمہ نِش۔ شیخ مفید علیہ رحمہ، شیخ صدوق علیہ رحمہ نِش کران۔ شیخ صدوق علیہ رحمہ کران روایت ابان بن تغلب سٕنٛز، ابان بن تغلب سٕنٛز، غالباً ابان بن تغلب سٕنٛز۔ ابان بن تغلب اوس پانہٕ صحابی حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ بیان کران کہ مےٚ ہسا بوز پیغمبرس نِش، پیغمبر اسلام صلی اللہ علیہ وسلمس نِش، اگر ہسا یتھ رٲژ منٛز، یۄس راتھ ٲس، اگر ہسا اتھ رٲژ منٛز انسان خداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز خضوع خشوع سان پیش گژھِ تہٕ دعا کرِ، پتہٕ آسنس تیٖتۍ گُناہ، ییٖتیٛاہ بنی کلاب چھِ اتھ عربس منٛز، اکھ قبیلہٕ بنی کلاب ونان تتھ۔ اتھ بنی کلابس چھُ ساروی کھۄتہٕ جاناوار عربس منٛز زیادٕ، یعنی گاے، بھینس، یِم ونو أسۍ، یِمے جاناوار، ژھاوٕلۍ، تیٖر، یِم چھِ تیٖتۍ تِمن نِش۔ گویا کہِ یِتھ کٔنۍ أسۍ ونان چھِ پہاڑی، یعنی گُجر چھِ ساروی کھۄتہٕ زیادٕ تیٖر رچھان، تِمن نِش چھِ تیٖر آسان۔ یِتھے پٲٹھۍ چھِ بنی کلابس نِش ساروی کھۄتہٕ زیادٕ جاناوار عربس منٛز موجود آسان۔ پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛز روایت بیان کران ابان بن تغلب امام جعفر صادق علیہ الصلوۃ والسلامس نِش، فرماوان کہ میٲنۍ جدن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم فرمو، اگر یتھ شبس منٛز کانٛہہ دعا کرِ، پتہٕ آسن تٔمۍ سٕنٛدۍ گُناہ بنی کلابن ہٕنٛدٮ۪ن جاناوارن ہٕنٛدٮ۪ن بدنن پٮ۪ٹھ موجود تِمن جوٚتھ برابر، تِمن تتھ مسس برابر۔ أکِس جاناوارس پٮ۪ٹھ کۭتیاہ مس وال آسن، اللہ اکبر، کۭتیاہ مس وال آسن۔ کۭتیاہ بنی کلابن ہٕنٛدۍ سٲری جاناوار اگر سوٚمبراوکھ تہٕ کۭتیاہ جاناوار سَمن، پتہٕ کۭتیاہن جاناوارن کۭتیاہ مس وال آسن۔ کانٛہہ ہیٚکیٛاہ یہِ ؤنِتھ کۭتیاہ مس وال آسن؟ نہ، شاید کرِ نہٕ کانٛہہ شُمار۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، اگر کٲنٛسہِ تیٖتۍ گُناہ تہِ آسن، تِہنٛزِ گِنتی برابر تہِ گُناہ آسن، پتہٕ یی یتھ رٲژ منٛز در بارگاہہِ خدا، وساطت بنایہِ پننِس مولود، أمِس شب کِس مولودس، حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس، دپس، خدایا، میانٮ۪ن گُناہن کر گُزران۔ پیغمبر اسلام فرماوان، واللہ کرِ خدا سٲری گُناہ معاف۔ اکھ صلوات۔